دزا مارے کوترو، ازا ؤژھٕے وٲرۍ۔ TV dish antenna, یہِ حظ چھُے بنیومُت مذہب تہٕ دیٖنا۔ چھے غریٖبس کِژھ کوٗر طوٗفانو، ژٕ کونو منٛدچھان چھُکھ۔ ٹوٹھا۔ ہو لگیو گوٚبریو۔ سُہ گٔے غریٖبس کِژھ کوٗر طوٗفان۔ آز چھِ ژےٚ نیٚچوُے یوت اوسُے۔ آز چھِ غریٖبس کیُتھ تہِ نیٚچوٗ طوٗفان۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ وَنو لگیو۔ خانٛدر کَرِ ہوے نو، ژٕ کُژ وُہُر اوسُکھ؟ بہٕ اوسُس 18۔ 18؟ اچھا، ییٚلہِ داداجی یَس کوٚرُکھ؟ سُہ اوس 12۔ 12۔ بہٕ 30 ووتُس، میٛانہِ وِزِ پیٚیہِ وا ترٛٹھ؟ وُنیو چھُکھ ژٕ لۄکُٹ، بیٚہو ژھۄپہٕ کٔرِتھ۔ بہٕ چھُسو لۄکٹُے۔ ژٕ حظ چھُکھ لۄکُٹ۔ اچھا۔ تیٚلہِ اوس ییٚلہِ پوٗنٛژمہِ شُرۍ، تِمن اوس خط یوٚتَس تام، یورٕ اوسُکھ آسان دٲر یوٚتَس تام۔ تۄہہِ لٔجوٕ گٔکھٕڑ، تۄہہِ آیوٕ گٔکھٕڑ۔ مےٚ چھِ منٛزٕ ہاو خوابَس منٛز تہِ باسان زنان، زنان۔ ژٕ تہِ چھُکھ مےٚ منٛزٕ باسان زنان۔ ژٕ تہِ۔ وۄتھ کر زنان۔ گوٚو نا، ووٚنُے نہٕ نا۔ ٹوٹھ، وۄتھ کر زنان۔ گوٚو دوٚپمَے نا، اَپارِ چھَم اَکھ، مےٚ چھِ ٹوٹھ زنان۔ اچھا، تُل، وۄنۍ گژھے بہٕ أکِس دوستَس۔ من میری کبھی آ جاؤ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ عبدالغفار، تُہۍ چھِوا ٹھیٖک؟ اہن حظ، اصل پٲٹھۍ، بیٚیہِ کیٛاہ؟ کڑان دۄہا دۄہا۔ آ۔ ژٕ کِتھ کٲٹھۍ آوُکھ یور آز یتھ میٲنِس دروازس پٮ۪ٹھ؟ بہٕ آوُس پنُن عزت ہٮ۪تھ یہِ ٹوٗپۍ ہٮ۪تھ آوُس یور۔ ژٕ اوسکھا حجس گوٚمُت، یورٕ چھے مےٚ خٲطرٕ أنمٕژ؟ نہ، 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 ییٚلہِ یژھِ خۄداے، تور تہِ گژھٕ بہٕ۔ اچھا۔ بہٕ آیوس، مےٚ چھُنہ یہِ گرِ یہِ نیٚچوٗ، أمۍ اوٚنُس بہٕ تنگ۔ اچھا۔ أمۍ ووٚن، وۄنۍ دوٚپُن، مےٚ کر خانٛدر۔ کیٛاہ؟ مےٚ دوٚپ، ژٕ چھُکھ مےٚ پنُن بوے، بچپنُک یار۔ ہاں، یے چھُ پوٚز۔ بہٕ آوُس وۄنۍ ژےٚ نِش، چٲنۍ کوٗر گٔے میٲنۍ کوٗر۔ یے چھُ پوٚز۔ وۄنۍ کر ژٕ پننہِ کورِ میٲنِس نیٚچوِس سۭتۍ خانٛدر۔ سۄ گٔژھی آباد تہِ، بیٚیہِ کیٛاہ؟ اچھا، وۄنۍ وَن ژٕ مےٚ، نِکہٕ کیٛاہ کران؟ تٔمۍ کٔر PhD۔ بیٚیہِ کیٛاہ کران؟ وۄنۍ کیٛاہ، ڈانس چھُنا ژےٚ کرُن؟ ووٚنمَے تہِ، دوٚپمَے کٲم کار کیٛاہ کران؟ ووٚنمَے نا، تٔمۍ کٔر PhD، بیٚیہِ بوٚرُن نیٚبُر چھانَس تہٕ فارم۔ لگہِ تہٕ لگہِ۔ اچھا۔ اچھا۔ ہے، کیٛاہ سا گوٚوُے ژےٚ؟ پھٮ۪رن تہِ کھالنو ژےٚ بہٕ ہیوٚر۔ وۄنۍ چھُنا نٔرِ یوت کھالُن، ژٕ نیرکھا اَصل تام کِنہٕ بہٕ کَڑَتھ لَتو سۭتۍ؟ مےٚ چھُ پَتہٕ تَگان۔ گوٚوُے کیٛاہ سا ژےٚ، مےٚ سیوٚد کر۔ ہے، اکھ، زٕ۔ اچھا، تُل۔ اکھ، ترٛےٚ۔ ترٛےٚ۔ مےٚ ہا وَنو، أسۍ چھِنہٕ یور، بہٕ ژھٕنے زنٛگ ٹٔکرٲوِتھ، بہٕ تھاو دروازٕ بنٛد اگرے بیٚیہِ آیہِ۔ اوپڑی پھسل گئی یہ۔ ٹوٹھو۔ او لگیو۔ بہٕ چھُس سونٛچان، بہٕ گژھٕ ہا مہراز یِتھ کٲٹھۍ کِنہٕ یِتھ کٲٹھۍ؟ ژٕ گژھکھ یِتھ کٲٹھۍ کھکھرِ۔ کیٛاہ حظ یہِ؟ ہتو، تٔمۍ ووٚن، دوٚپُن، لٔڑکہٕ کیٛاہ کران؟ اہن۔ مےٚ دوٚپُس، تٔمۍ کوٚر PhD۔ اچھا۔ وۄنۍ بوٚرُن یَوٕ چھانَس فارم۔ اچھا۔ وۄنۍ کیٛاہ وَنہٕ ہَس؟ اَمہِ کھۄتہٕ کیٛاہ، تٔمۍ کوٚر اورٕ یِتھ کٔنۍ، یِتھ کٔنۍ پھٮ۪رن تُل۔ اگر نہٕ بہٕ ژَیو، بہٕ مَریوس توتہِ۔ تیٚلہِ وۄنۍ کیٛاہ ہو کَرو؟ سُہ چھُ ژھانٛڈان مُلٲزِم۔ سُہ چھُ، تٔمۍ کٔر مُلٲزمہٕ سٕنٛز کَتھ؟ آ، تٔمۍ کٔر مُلٲزمہٕ سٕنٛز کَتھ۔ سُہ زانہِ تہٕ بہٕ زانہٕ۔ ژٕ روٗزِ ییٚتہِ، ییٚتہِ روٗزِ، تو ہاں؟ گوٚبریو، بہٕ ہا گوٚوُس ترُزٕ۔ تو ٹوٹھا پیٚوا ترٛٹھ سٲزِرا گُزریومُت، سُے رِشتہٕ روٗد پننہِ جایہِ۔ السلام علیکم۔ گوٚبُر، کٕم چھِو؟ بہٕ حظ، بہٕ گوٚوُس ستار احمد۔ اچھا، یُس سُہ وُنی آیو یوٗرۍ، ستار احمد۔ تۄہہِ آسِوٕ ٹوٹھن ووٚنمُت۔ آ، تٔمۍ وَنیو مےٚ چھُ نِکہٕ لال۔ اہن حظ۔ تٔمۍ چھِ کٔرمٕژ PhD۔ آ، آ۔ سُے گوٚو کھسہٕ۔ اہن حظ، آ۔ اچھا، وۄنۍ وَن تہٕ ژٕ مےٚ دٔلیٖل کیٛاہ؟ چٲنۍ کوٗر کیٛاہ کران؟ میٛٲنۍ کوٗر چھِ انڈر میٹرک۔ گوٚو میٛانہِ کھۄتہٕ پاو ٲسِتھ۔ اچھا، بہٕ چھُس ژھانٛڈان پننہِ کورِ خٲطرٕ گورمنٹ مُلٲزِم۔ اچھا۔ یُس رۄپیہِ لَچھ زینہِ، 2 لَچھ زینہِ، 3 لَچھ زینہِ۔ مان ژٕ، وۄنۍ اگرے ژےٚ کِریان دُکانٕے آسی، توتہِ مانہٕ ہا بہٕ کِریان چھُ۔ ترٛاوو، ترٛاوو، سُہ تہِ ترٛاوو۔ مےٚ دوٚپ گۄڈٕ کَرو خانٛدر۔ کٔمِس؟ ترٛاوو۔ مےٚ۔ بہٕ چھُس وَنان، مےٚ گژھِ کورِ خٲطرٕ آسُن گورمنٹ مُلٲزِم، ژٕ ما چھُکھ؟ اَسہِ چھِنہ تیٚلہِ پُڑینَن کینٛہہ عزتٕے؟ نہ۔ کیٛازِ؟ یوٚت کال نہٕ گورمنٹ مُلٲزِم آسہِ، بہٕ کَتہِ مانہٕ؟ بہٕ دِمہٕ کورِ خٲطرٕ چھُس بہٕ ژھانٛڈان گورمنٹ مُلٲزِم۔ بہٕ دِمہٕ کورِ لگاو کٲنٛسہِ، لگاوَن آبہٕ ڈیمَس، بہٕ کیٛازِ دِمہٕ نہٕ ژےٚ؟ پتہٕ پھیرِ، پتہٕ ژَلے، پتہٕ دَپَکھ کوٗر پیٚیَم ییٚتہِ۔ بھاگو یہاں سے ہو، بھاگو یہاں سے، کبھی کبھی مجھے اور بھی آتا ہے، بھاگو یہاں سے۔ دِکھنو؟ نہ، بھاگو یہاں سے، بھاگو یہاں سے، یہِ نہٕ یور یی، پتہٕ ژھٕنو زنٛگ ژٔٹِتھ۔ رانی کب آئے گی تو، آئے تو مستانی آئے گی تو۔ ٹوٹھا۔ ہو لگیو، آو کو تھک ژوٚٹ ژھٕنِتھ۔ ژٕ ژھانٛڈان مُلٲزِم۔ مُلٲزِم، ییٚتہِ کَتہِ گٔیی مُلٲزِم؟ وۄنۍ کَتہِ اَنو أسۍ مُلٲزِم؟ ژےٚ وَنَے بہٕ پَنٕنۍ مِثال، ییٚلہِ بہٕ اوسُس، ییٚلہِ مےٚ خانٛدر کوٚرُکھ۔ اَہنُو، ژےٚ کِتھَے کٔنۍ دِژیو وۄنۍ یَتھ؟ بہٕ اوسُس پھاڑٕ ژوٗر پرٛون، ییٚلہِ بہٕ جنٛگل اوسُس کھسان، جنٛگلہٕ کٮ۪ن اوس ہۄبَس، بہٕ اوسُس ژھٕنان جنٛگلٕے صاف کٔرِتھ۔ مےٚ ٲسۍ وَنان ژوٗرَن ہُنٛد ژوٗر، ژےٚ ما چھے پَے؟ آز گٔژھٕے آسُن پٔرِتھ تہِ چھُکھ ژٕ یی، نہ پَرنَے تہِ۔ وۄنۍ کیٛاہ ہو کَرٕ بہٕ؟ اَہنُو، وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ زَن بَنے نہٕ مےٚ نوکری، بہٕ کیٛاہ ہو کَرٕ؟ ہَتو، ژےٚ پَزی ہوٚتٮ۪تھ ژھٕنٕنۍ کۄلہِ وۄٹھ۔ او، کیٛاہ ژھٕنو کۄلہِ؟ گژھکھ یِرٕ۔ آز چھِ خٲلی بے روزگٲری، اَنہٕ کَتہِ؟ تیٚلہِ بَنہِ نہٕ مےٚ زَنانٕے۔ تیٚلہِ چھُنہٕ مےٚ کَرنُے۔ کِہیٖنۍ۔ کیٛازِ؟ کِہیٖنۍ نہٕ، ژےٚ بٔلۍ پوٚرُتھ۔ ژےٚ ووٚنمَے یَوٕ تہِ بوٚرُتھ فارم، نہ لَگَکھ کُنہِ نہ کینٛہہ۔ وۄنۍ کیٛاہ کَرَن یِم گوٚبرٕ مٲلۍ بِچٲرۍ؟ یِمَن آو غریٖب آز۔ تِم کیٛاہ تو کَرَن؟ یہِ ہا بَنیو کٔشیٖرِ منٛز ٹرٛینٛڈ، یہِ مُلٲزِم گوٚژھ آسُن۔ ہورٕ چھِ آسان ایٹتھٕ فیل لٔڑکی، یورٕ چھِ آسان بِچور میٹرِک پاس، 12مہِ پاس، 13مہِ پاس۔ یِم اورٕ چھِ آسان ایٹتھٕ فیل۔ تو گرٛیجویشَن، دوٚپمَس کوٗر کیٛاہ چھے کَران؟ دوٚپُن انڈر میٹرِک۔ مےٚ PhD اوس کوٚرمُت۔ تو لَگے، یہِ ہا چھِ ٹرٛینٛڈ، ژَٹہٕ لَگے اورٕ ہیٖل۔ تو ٹوٹھا پیٚوا ترٛٹھ۔ ذرا گُزریومُت، سُے رِشتے روٗد پننہِ جایہِ۔ السلام علیکم۔ وعلیکم۔ السلام علیکم۔ تُہۍ چھِوا ٹھیٖک؟